بہٕ اوسُس اوترٕ پران أکِس جایہِ، امریکہس اندر اوس أکِس کمپنی، تِمن ٲس ایرلی فنکشن، اَسہِ کیاہ چھُ أچیٖو کوٚرمُت، اَسہِ کیاہ چھُ لاس کوٚرمُت، یِم ایمپلاے ٲسۍ یِم سٲری ٲسۍ، یِمن ایمپلاین منٛز اوس اکھ بینگلورُک مُسلِم یوٗتھ تہِ، مُسلِم جوان تہِ، ینگ باے، یُس یہِ اونر آف دِ کمپنی اوس، ییٚلہِ أمِس ٲس کَرُن لاسٹس شُکرِہ کلمات، أمِس پرٛژھُکھ ژےٚ کیاہ کوٚرُتھ أچیٖو یَتھ ؤریَس منٛز ییٚمہِ کَمپٔنی ہِنٛدۍ، چھُ وَنان آی ہیو گاٹ اے یوٗتھ فرٛام بینگلور، مےٚ ہسا چھُ اکھ لٔڑکہٕ کوٚرمُت حٲصِل، کَتہِ پٮ۪ٹھ؟ بینگلور پٮ۪ٹھ، یہِ چھُ میانہِ خٲطرٕ ساروی کھۄتہٕ بٔڑ ایسٹ تہٕ سرمایہِ اِن دِس ایئر، ییٚمِس لٔڑکَس سۭتۍ مُلاقات کرنہٕ برونٛٹھ، یہِ میانہِ کَمپٔنی منٛز ایمپلاے آسنہٕ برونٛٹھ، مےٚ ٲس سخ نفرت مُسلمانن سۭتۍ، اِسلامس سۭتۍ، مگر نواڈیز آی سلوٗٹ اسلام اینڈ آلسو مُسلِمز، نواڈیز پرٛیزنٹلی آی سلوٗٹ مُسلِمز اینڈ آلسو اسلام، ییٚمۍ نوجوانن کٔر مےٚ سٲری غلط فہمی دوٗر، ییٚمۍ نوجوانن اوٚن میانہِ زندگی اندر انقلاب، أمِس کیریکٹر ہو، بہٕ چھُس وَنان کہِ یَتھ ؤرۍ یَس منٛز اگر مےٚ ساروی کھۄتہٕ کم تہِ ایسِڈ چھُ کانٛہہ، سُہ چھُ مےٚ یہِ جوان حٲصِل، اگر آز تہِ سون جوان پَنٕنۍ آیڈینٹِٹی برابر تھایہِ، آز تہِ ہیٚکہِ نہٕ أمِس مُقابل کٔرِتھ کانٛہہ، اگر اَسہِ آز تہِ تَگہِ اللہ تعالیٰ سۭتۍ رِشتہٕ جوڑُن، اگر آز تہِ أسۍ وفادار بَنو، نہیں ہے نو اُمید اقبال اپنی کِشت ویرا سے، ذرا نم ہو تو یہ مِٹی بہت زرخیز ہے ساقی، اَسہِ توٚگ نہٕ پَنُن اِسلام ہاوُن، سون خاندر نیوٗ گارو، سٲنۍ سِولایزیشن نی گارو، سٲنۍ دۄہل نی گارو، سٲنۍ روتل نی گارو،